السلام علیکم، معزز و مکرم ناظرین، اسہِ چھِ وۄمید تُہۍ سٲری ٲسِو بخیر عافیت و خوش و کرم۔ دوستو، پیش خدمت چھُ لایو ایگریکلچر شو ہیلو کسان۔ تہٕ یتھ پروگرامس چھِ خاص خصوصیت یہِ زِ تُہۍ تہِ چھِو پننیو فونو ذٔریعہٕ یتھ پروگرامس منٛز شمولیت ہٮ۪کان کٔرِتھ، تاکہِ تُہۍ سپدِو مستفید، یِم تۄہہِ سوال آسن، تِم ہیٚکِو اسہِ تام واتنٲیِتھ تہٕ تِمن میلہِ تۄہہِ جواب۔ بہرحال، سون أزیُک موضوع چھُ سٲنۍ یِم باغ چھِ، مٮ۪وٕ باغ خصوٗصی طور، یِہٕنٛز دیکھ ریکھ کِتھ پٲٹھۍ کرو؟ موٗجوٗدٕ صوٗرتِ حال یُس زن وٕنکیٚنس چلان چھُ، اتھ منٛز کمہِ انمانہٕ چھِ تِم عملہٕ کرنہِ، تِم آپریشنز کرٕنۍ، یُتھ زن آیندٕ سون باغ محفوٗظ روزِ مُختٔلِف بٮ۪ماریو تہٕ مُختٔلِف نۄقصان دہ کیٚمیو کرٛیٖلو نِش۔ اتھ منٛز چھِ سینیٹیشن یِوان، شفٲفیت یِوان، باغ کِتھ پٲٹھۍ تھاوون صاف و شفاف، یا یِتھے پٲٹھۍ شاخ ترٲشی، پروننگ ٹریننگ، یہِ کمہِ انمان چھِ کرٕنۍ، ساینٹِفک طریٖقہٕ کار کیٛاہ چھُ، تاکہِ یِم زن بٮ۪مار لنگہٕ لنجہِ چھِ، یِم تہِ ہٮ۪کو أسۍ مُنٲسِب طریٖقہٕ ژٔٹِتھ تہٕ یِم ہٮ۪کو باغہٕ نٮ۪بر دوٗر کٔرِتھ ضایع۔ تہٕ بہرحال، اتھ سٲرسٕے پٮ۪ٹھ گاش ترٛاونہٕ باپتھ یِم اسہِ آز یور أنۍمٕتۍ چھِ تشریٖف، یِمن أسۍ مدعو کٔرمٕتۍ چھِ، دعوت دِنہٕ آمٕتۍ چھِ، تِم چھِ ریاض احمد شاہ صٲب، یِم چھِ چیف ہارٹیکلچر آفیسر پلوامہ۔ تہٕ یِمنٕے نِش کرو أتھۍ موضوعس نسبت أسۍ زانکٲری۔ ریاض صٲب، أسۍ چھِ خوش آمدید کران پروگرامس اندر، تہٕ مےٚ کوٚر ناظریٖنن گوش گُزار، تہٕ اگر تِمن اتھ موضوعس نسبت کانٛہہ سوال آسہِ، تہٕ تِم ہٮ۪کن براہ راست یِمن فون نمبرن پٮ۪ٹھ اسہِ فون کٔرِتھ، 01942481832، بیٛاکھ نمبر چھُ 01942481813۔ تہٕ بہرحال ناظریٖن، یِمو دۄیو منٛز یُس تہِ فون تۄہہِ رلہِ، تُہۍ کٔرِو یُس زن موضوع مےٚ وٮ۪ژھنو باغن مُتعلق، تہٕ تُہۍ ہیٚکِو برابر سوال کٔرِتھ ریاض صٲبس۔ ریاض صٲب، دٔسلابس اندر کرٕ ہا گوش گُزار، چوٗنٛکہِ یہِ کوٚر مےٚ، موضوع کیٛاہ چھُ، تۄہہِ کرٕ ہا بہٕ عرض، یُس زن پُلوامِچ اکھ ذِمہٕ دٲری چھِ آمٕژ تۄہہِ دِنہٕ، تہٕ سینیریو، منظرنامہٕ کیٛاہ چھُ، یِم زن ٹریڈِشنل اَسہِ باغ چھِ، رٮ۪وٲیتی باغ، یَتھ منٛز ڈیلِشس چھُ یِوان یا باقٕے اَتھ سۭتۍ یِوان چھِ، یا ہاے ڈینسٹی تہِ چھِ، پٔتمیو کینٛژو ؤریو پٮ۪ٹھ لوٚگ اَتھ واریاہ عروٗج۔ کوٗتاہ کوٗتاہ رۄقبہٕ چھُ اَتھ منٛز یِوان؟ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ۔ بِذٲتی اگر أسۍ اوورآل سینیریو وٕچھو حظ پوٗرٕ کشمیٖر ویلی ہُنٛد یا پوٗرٕ سٹیٹُک، پُلووم ڈسٹرکٹ چھُ ہارٹیکلچر پوائنٹ آف ویو سے بڑا، یہِ چھُ واریاہ پوٹینشل چھُ اتھ منٛز حظ، پرٛایم یۄس ڈسٹرکٹ چھُ یہِ۔ یوٚتام تُہۍ ہاے ڈینسٹی ہٕنٛز کتھ چھِو کران، پٔتِم 5-6 ؤری ووت ییٚتہِ اَسہِ حظ کوٚرمُت یہِ ہسا یہِ امپلیمنٹ۔ لگ بگ چھُ 40% کھۄتہٕ زیادٕ پوٗرٕ ویلی ہُنٛد یُس ہاے ڈینسٹی پلانٹیشن چھِ، سۄ آیہِ پُلوٲمۍ ڈسٹرکٹس منٛز یہِ حظ یہِ ایسٹیبلش کرنہٕ۔ اچھا۔ یوٚتام اوورآل سینیریو چھُ، اوورآل یہِ حظ یہِ منظر چھُ ڈسٹرکٹ پُلوامُک، اَتہِ چھِ لگ بگ 267,000 میٹرک ٹن یہِ حظ یہِ ٹوٹل پیداوار۔ اچھا۔ یہِ ہسا یہِ یُس فروٗٹُک چھُ حظ۔ اچھا، تہٕ یُس زن پٔتِم ؤری گُزریو وارٕکار اَنٛد ووت، کوٗتاہ درٛاو اَسہِ؟ یہِ چھُس بہٕ اَمی سۄے کَتھ چھُس بہٕ کران۔ اچھا۔ تَتھ منٛز چھُ لگ بگ فرٛیش مٲنۍتو 223,000، تہٕ یُس زن ژوٗنٛٹھُک پیداوار چھُ، سُہ چھُ لگ بگ 212,000 میٹرک ٹن حظ۔ اچھا۔ تہٕ لگ بگ چھُ 27,832 ہیکٹیئرس چھُ اَسہِ اَتھ منٛز رۄقبہٕ، یہِ حظ یہِ باغبٲنی تحت، یَتھ منٛز لگ بگ 16,000 ہیکٹیئرس چھُ ژوٗنٛٹھِس تحت۔ ٹھیٖک۔ تہٕ لگ بگ مٲنۍتو تُہۍ 9,000 آس پاس چھُ ڈرٛاے فرٛوٗٹس تحت۔ اچھا، تہٕ 36,000 یہِ حظ یہِ ٹن چھِ اَسہِ نیران یِم، یہِ ہسا یہِ والنٹُک پیداوار اَمیُک۔ ڈوٗن۔ تہٕ واریاہ رۄقبہٕ چھُ اَتھ تَل، اور وٕنکیٚس چھُ یہِ حظ یہِ محکمہٕ تہِ اَتھ پَتہٕ لٔگِتھ زِ مزیٖد یِم لُکھ چھِ اَتھ منٛز، یِمَن دِلچسپی چھِ سانٮ۪ن باغہٕ والٮ۪ن باین، مالِکانِ باغات یِم سٲنۍ چھِ، تِمَن یۄس دِلچسپی اَتھ سۭتۍ چھِ، تِم چھِ ایپلِکیشن وٕنکیٚس حظ آن لاین چھُ وٕنکیٚس اَکھ سِسٹم سون، اَسہِ چھِ مُختٔلِف پورٹل، یِمو پورٹلو ذٔریعہٕ تِم پَنٕنۍ بُکِنگ کران چھِ۔ اہن حظ۔ تہٕ تَتہِ چھُ تِمن اکھ سلاٹ یِوان دِنہٕ، اکھ سیٖریل یِوان دِنہٕ۔ تہٕ تَمہِ مُطابِق پَتہٕ یُتھُے اَسہِ ٹارگیٹ یِوان چھِ، وٕنکیٚس چھِ اَسہِ ٹارگیٹ پَکان حظ، اور تِم ٹارگیٹ چھِ أسۍ ذیلی یِم اَسہِ سٲنۍ دفتر چھِ، ییٚتہِ ہارٹیکلچر ڈیولپمنٹ آفیسر بیٚہوان چھُ، تِمن سۭتۍ چھِ أسۍ تِم شیئر کران۔ تِم چھِ پَتہٕ ایکارڈنگلی سیٖریل مُطابِق، نمبرٕ مُطابِق باغہٕ وٲلِس سُے حظ واتناوان تٔمِس تام۔ اچھا۔ تَتھ منٛز چھُ یہِ حظ یہِ الگ الگ کمپوننٹ چھِ اَسہِ، الگ الگ سکیٖم چھِ اَسہِ منٛز، یَتھ منٛز HADP چھُ، یَتھ منٛز JKCIP چھُ۔ تہٕ یَپٲرۍ چھِ اَسہِ فون لاینہِ پٮ۪ٹھ پیٛاران ثاقب علی پٹنہٕ پٮ۪ٹھ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام حضرت، ؤنِو ثاقب صٲب، سوال کیٛاہ چھُ پَنُن؟ ثاقب صٲبَس چھُ سوال یہِ زِ یِم زَن تہٕ دوٗردرشن کہِ پٮ۪ٹھٕ پروگرام ٹیلی کاسٹ چھِ سپدان، خاص کر کٔشی درشن کہِ حوالہٕ اگر أسۍ کَتھ کَرو، حضرت۔ سٮ۪ٹھاہ معیٲری پروگرام چھِ آسان، خاص کر سکیٖمَن مُتعلِق چھِ اَمہِ پٮ۪ٹھ زانکٲری بہم سپدان۔ اہن حظ۔ تہٕ بیٚیہِ یُس، کیٛاہ چھِ اَتھ وَنان، وٕنکیٚنَس أسۍ سون، اگر أسۍ ایگریکلچر سیکٹر کہِ حوالہٕ کَتھ کَرو، تہٕ زبردست پیداوارَس منٛز چھُ ہُرٮ۪ر گوٚمُت، یا اگر أسۍ ہارٹیکلچر کہِ حوالہٕ کَتھ کَرو، تہٕ اَتھ منٛز تہِ چھُ واریاہ سٲنِس پیداوارَس منٛز ہُرٮ۪ر گوٚمُت۔ وٕنکیٚنَس چھُ اَتھ منٛز چھُ، یہِ ہسا یہِ، زبردست رول دوٗردرشن کیندر سرینگر، DDK سرینگرُک، یَتھ پٮ۪ٹھ زِ مُختٔلِف پروگرام سوال ؤنِو، سوال ؤنِو۔ سپدان، خاص کر کٔشی درشن۔ تہٕ سُہ چھُ زٔمیٖندارن ہٕنٛدِ خٲطرٕ آسان، یَتھ منٛز باضٲبطہٕ ایویرنیس یِمن دِنہٕ یِوان چھُ مُختٔلِف سکیٖمن ہٕنٛدِس بارس منٛز۔ یا وٕنکیٚنَس چھُ بوٚڑ بارٕ HADP programme, تہٕ ییٚمہِ سۭتۍ سٲنۍ بے روزگار نوجوان ثاقب صٲب، سوال کٔرِو، سوال کٔرِو، سوال۔ سوال میون چھُ وٕنکیٚنَس، چوٗنٛکہِ وٕنکیٚس ڈاکٹر صٲب چھُ وٕنکیٚس بنفش نفیس سٹوڈیوَس منٛز لایِو، تہٕ اَسہِ چھُ سوال زِ وٕنکیٚنَس چھِ پرٛوٗنِنٛگ اینڈ ٹرٛائمنٛگ سپدان سانٮ۪ن باغن منٛز، چھِ باضٲبطہٕ کٹٲے کرنہٕ یِوان۔ اَسہِ ؤنۍ تو، کوالٹی دار مال کِتھ پٲٹھۍ ہٮ۪کو أسۍ بنٲوِتھ تہٕ بیٚیہِ گٔژھ نہٕ سٲنِس مالَس ژھٹھ لگٕنۍ کینٛہہ، یا اکثر بیشتر چھِ مٲہِر یہِ وَنان زِ اَتھ ہسا چھےٚ پالِنیشنٕچ کٔمی آسان، تہٕ کَمہِ کَمہِ چیٖزُک چھُ اَسہِ خیال تھاوُن، کِتھ پٲٹھۍ کرو أسۍ پرٛوٗنِنٛگ اینڈ ٹرٛائمنٛگ پننِس باغس؟ شُکریہ، شُکریہ سوال، شُکریہ سوال خٲطرٕ۔ بہرحال، تھٲیتو گوش تہٕ بوٗزتو جواب تُہۍ حضرت ریاض صٲب۔ اصل میں یہِ چھُ یہِ حظ یہِ واریاہ وسیع موضوع یُس پرٛوٗنِنٛگ یا ٹرٛائمنٛگ ہٕنٛز کَتھ یِمو کٔر۔ وٕنکیٚس چوٗنٛکہِ مُختصر وقت چھُ، اَتھ منٛز یہِ مُمکِن گژھِ ویٚٹھۍ پٲٹھۍ وَنہٕ بہٕ۔ اَتھ چھُ یہِ حظ سون بُنیٲدی مقصد چھُ آسان یہِ حظ یہِ سون باغ یا میوٕ کُل، اَتھ چھِ اَسہِ پرٛوٗنِنٛگ، اَتھ چھِ اَسہِ کَٹٲے، شاخ ترٲشی تَمہِ آیہِ کَرٕنۍ زِ یہِ گوٚژھ تَتھ نہجَس پٮ۪ٹھ یُن یَتھ منٛز یہِ بہتریٖن پیداوار، بھرپوٗر پیداوار اور معیٲری پیداوار میلہِ، کوالٹی دار پیداوار میلہِ۔ اس لیے تَتھ منٛز چھِ اَسہِ کوٗشِش کَرٕنۍ زِ یہِ حظ یہِ اَسہِ یِم اَتھ منٛز ڈیڈ آسن، ڈِزیٖز آسہِ، مطلب، یِم بٮ۪مارِ لَد چھِ آسان اَسہِ لنٛجہِ، یا کمزور لنٛجہِ چھِ آسان، یا ہوٚچھمٕژ لنٛجہِ چھِ آسان۔ بِلکُل۔ تِہِنٛز شاخ ترٲشی چھِ اَسہِ کَرٕنۍ، کٲنٛسہِ مٲہِرَس سٕنٛز خدمت چھِ حٲصِل کَرٕنۍ۔ سُہ کَرِ یِم تہِ اَسہِ اَتھ منٛز ڈیڈ چھُ، یِم اَتھ منٛز ہوٚکھمٕتۍ چھِ، یِم اَتھ بٮ۪مارِ لَد چھِ، یہِ حظ یہِ لنٛجہِ، تِمَن کَرِ سُہ کَٹٲے۔ بِلکُل۔ تاکہِ بیٚیہِ یِم اوٚوَر لیپِنٛگ چھِ، ییٚتھَس مطلب کرٛاس پانہٕ ؤنۍ چھُ کوٚرمُت یِمو، یِم چھِ اَکھ أکِس پٮ۪ٹھ کھٔتمٕتۍ، گَنٮ۪ر چھُ زیادٕ۔ اَتھ چھِ اَمہِ عنوان کَرٕنۍ شاخ ترٲشی، تاکہِ گۄڈٕ گژھِ بٮ۪مارِ لَد یِم لنٛجہِ گژھِ ختم گژھنہِ۔ ٹھیٖک۔ تِہُنٛد پھٔہلاو گوٚژھ نہٕ آیَن سیٖزنَس منٛز روزُن۔ گۄڈٕ کَرِ یِمَے یہِ کَٹ، بٮ۪مارِ دار۔ یہِ کَرِ بٮ۪مارِ لَد کَٹ، یہِ کَرِ۔ اَتھ چھا یِہوٚے کَنچی لاگٕنۍ کِنہٕ بدل پَتہٕ؟ نہ، نہ، یِہوٚے کَنچی چھِ اَتھ لاگٕنۍ، یِہوٚے کَنچی چھِ اَتھ لاگٕنۍ۔ اچھا۔ چوٗنٛکہِ ییٚتہِ تام بٮ۪مٲرۍ آسہِ اَسہِ، مٲنۍ لو، اَسہِ چھُ کُنہِ جایہِ لنٛجہِ منٛز کانٛہہ بٮ۪مٲرۍ گٔمٕژ اظہار۔ اَسہِ چھُ تَمہِ کھۄتہٕ 5-6 آنٛچہِ بۄن اَتھ کَٹ دیُن۔ اس لیے اَتھ چھُنہٕ یہِ احتیاطٕچ ضروٗرت کینٛہہ، تُہۍ وَنان چھِو۔ تہٕ تاکہِ اَتھ کُلِس منٛز یُس تہِ بٮ۪مارِ لَد کانٛہہ عنصر ژامُت چھُ، اَتھ باغَس منٛز کانٛہہ بٮ۪مارِ لَد کانٛہہ موٗجوٗد چھُ، کانٛہہ فنگس، سُہ چھُ کَرُن اَسہِ کٲم، سُہ گوٚژھ نہٕ آیَن پھٔہلاوُن کینٛہہ۔ اچھا۔ آیَن سیٖزن گوٚژھ سون باغ روزُن تَمہِ بٮ۪مارِ نِش محفوٗظ۔ تَتھ چھُ وٕنکیٚنسٕے موزوٗن وقت، أسۍ کَرو وٕنکیٚنسٕے صفٲیی اَمِچ۔ اچھا۔ اور پَتہٕ یِم یِم لنٛجہِ ونٛجہِ أسۍ اَتھ ژَٹو، تِہُنٛد تہِ چھُ بھرپوٗر، تِم چھِ ڈِسپوز کَرٕنۍ ٹھیٖک ٹھاک، تِم چھِ صحیح طریٖقَس منٛز پایہِ تکمیٖلَس واتناوٕنۍ۔ تِم چھا دۄبَس ترٛاونہِ، تِم چھا زالنہِ، تِم چھِ زالنہِ یا تِم چھِ دۄبَس منٛز تھاوٕنۍ۔ تِم چھِ صحیح ٹھیٖک ٹھاک تِمَن یہِ حظ یہِ، یا چھِ تِم زالنہِ، نَتہٕ چھِ تِم دۄبَس منٛز ترٛاونہِ، تاکہِ آیندٕ سیٖزنَس منٛز گژھِ نہٕ تِہُنٛد پھٔہلاو، تِہُنٛد سُہ تخم روزِ نہٕ موٗجوٗد کینٛہہ۔ اچھا۔ بیٚیہِ چھُ أتھۍ سۭتۍ سۭتۍ، ییٚلہِ ییٚتھَس گَنٮ۪ر زیادٕ چھُ، ییٚلہِ أسۍ گَنٮ۪ر کَم کَرو، تَمہِ سۭتۍ تہِ یی اَکھ ہَوہُک، یہِ حظ یُن گژھُن بَڑِ۔ یہِ حظ یہِ کیٛاہ چھِ اَتھ وَنان، لایٹ تہِ پیٚیہِ ٹھیٖک ٹھاک۔ ٹھیٖک۔ تَمہِ سۭتۍ میلہِ اَسہِ پَگاہ معیٲری مٮ۪وٕ حظ، اور بٮ۪مارِ ہُنٛد اثر تہِ گژھِ کَم۔ کَم۔ اَسہِ چھِ کوٗشِش کَرٕنۍ زِ یُس اَتھ ویجِٹیٹِو فیز چھُ آسان کُلِس، اچھا۔ مطلب یَتھ منٛز پَنٕے ہوٚت چھُ زیادٕ نیران، بِلکُل۔ سُہ چھُ اَسہِ قوبوٗوَس منٛز کَرُن اَمی پرٛوٗنِنٛگ ذٔریعہٕ، تاکہِ یُس یہِ ویجِٹیٹِو فیز چھُ، یہِ گوٚژھ پَگاہ اَسہِ رِپروڈَکٹِو فیزَس منٛز بدلُن، تاکہِ سون پیداوار بَڑِ۔ ساروی کھۄتہٕ بٔڑ کَتھ چھِ، وٕنکیٚنَس چھُ ؤری کِس ؤریَس باغہٕ وول باغَس منٛز آسان، وَندٕ کیو رٮ۪تہٕ کالہِ۔ وۄنۍ ما چھُ سُہ پرٛون وقت کینٛہہ۔ أمِس چھُ، اگر بٮ۪مٲرۍ ٲسٕس، بٮ۪مارِ دار لٔنٛڈ ٲس، کانٛہہ بٮ۪مارِ دار کُل اوس، سُہ تہِ چھُ أمِس نظرِ تَل۔ بِلکُل۔ وۄنۍ چھُ أمِس ایٚکٕسپٲرٹ نیُن، اگر یہِ پانہٕ تہِ ہیٚکہِ ٲسِتھ مٲہِر اَتھ منٛز، تہٕ أمِس چھِوا تُہۍ کانٛہہ آگہی دِوان، تربیت دِوان، ژٕ کِتھ پٲٹھۍ کَرَکھ یہِ ٹرٛینِنٛگ؟ وٕچھ حظ، بہٕ وَنو تۄہہِ، وٕنکیٚس چھُ ذیلی سطحَس پٮ۪ٹھ چھُ سون فیٖلڈ سٹاف چھُ، تِم چھِ وٕنکیٚس، تِمَن چھُ پَنُن پَنُن علاقہٕ بٲگرٲیِتھ۔ تِمَن علاقَن منٛز چھِ تِم یہِ حظ یہِ گژھان لگاتار، تِہِنٛز ذِمہٕ وٲری اَکھ، تِم چھِ نَژان وٕنکیٚس حظ۔ تِہُنٛد مُدعا مقصد چھُ، یُس سون باغہٕ وول چھُ، أمِس گٔژھ موقعَس پٮ۪ٹھٕے میلٕنۍ رہبری۔ اچھا۔ أمِس گٔژھ موقعَس پٮ۪ٹھ میلٕنۍ یہِ حظ یہِ اَکھ گایڈَنٕس، تاکہِ یہِ گوٚژھ نہٕ غلط طریٖقَس پٮ۪ٹھ یہِ باغبٲنی ہُنٛد عمل کَرُن حظ۔ ٹھیٖک۔ أسۍ چھِ اَکھ، وٕنکیٚس چھُ اَکھ اَہَم چیٖز لیٖف بٔرنِنٛگ پرٛوسیس اَکھ چھُ آسان۔ اچھا۔ یُس تہِ پَنہٕ ؤتھٕر أزیُک چھُ، یُس تہِ اَسہِ پَنہٕ ؤتھٕر پَتھر پیوٚمُت چھُ یا کُلِس پٮ۪ٹھ چھُ، یہِ گوٚژھ نہٕ روزُن پَگاہ نیکسٹ سیٖزنَس خٲطرٕ۔ اَتھ پٮ۪ٹھ کَرو بیٚیہِ تہِ کَتھ۔ یَپٲرۍ چھُ اَسہِ بیٛاکھ کالر غلام محی الدیٖن ٹنٛگہٕ مرگہِ پٮ۪ٹھ۔ Hello, hello, hello. بہرحال، مےٚ چھُ باسان کال گٔے ڈراپ۔ تہٕ یوٚتام یِمن پنُک تعلق چھُ، وُنہِ چھُنہٕ سارنٕے کُلٮ۪ن پن ووٚتھمُت کینٛہہ۔ اَمہِ خٲطرٕ ما کرُن کینٛہہ؟ نہ، پن لگ بگ چھُ، مٲنۍ تو، 70، 80، 90% چھُ وٕنکیٚس اَسہِ پن ووٚتھمُت۔ اہن حظ۔ سُہ پن یُس وۄنۍ موٗجوٗد چھُ، سُہ تہِ وۄتھِ تھوڑا کینٛہَن دۄہَن منٛزٕے وۄتھِ سُہ تہِ بۄن۔ اَتھ چھُ بہتر طریٖقہٕ، یُس تہِ اَسہِ پن جمع چھُ گوٚمُت، یہِ چھُ أکِس جایہِ جمع کَرُن، اَتھ چھُنہٕ موٗجوٗد دیُن اَتہِ روزنہٕ کینٛہہ۔ یہِ گژھِ نہٕ تۄکھُم روزُن۔ یہِ چھا وَٹُن؟ یہِ چھُ وَٹُن، یہِ چھُ زالُن، یہِ گژھِ نہٕ تۄکھُم اَمہِ خٲطرٕ موٗجوٗد روزُن کینٛہہ۔ اچھا۔ پرٛوٗنِنٛگ سۭتۍ سۭتۍ چھُ بیٛاکھ اَسہِ آسان پَتہٕ نیکسٹ یُس أسۍ عمل چھِ کَران، سُہ چھُ آسان حظ ٹرینِنٛگ۔ سُہ کیٛاہ چھِ تربیت؟ ٹرینِنٛگ چھُ مطلب کُلِس کۄس شکل دِمو أسۍ، کُلِس کۄس شیپ دِمو أسۍ۔ بیٚیہِ رلیو سا یہِ غلام محی الدیٖن صٲب۔ Hello, hello, hello. Hello. السلام علیکم۔ وعلیکم السلام۔ آ، کٔرِو سوال حضرت مجید صٲب۔ جناب، یہِ اَسہِ ٲس یہِ کُجر خزان سکیٖم، یِمن کیٛاہ دٔلیٖل چھِ؟ ؤنِو۔ اَسہِ چھِ کُجر خزان سکیٖم، یہِ چھُ ڈیشن مال، اَسہِ چھِ سکیٖم۔ بیٚیہِ ؤنِو یہِ ہاے کیٛاہ حظ؟ اچھا۔ ہاے کُلۍ لاگٕنۍ ہٮ۪کوا أسۍ؟ بہرحال، یہِ چھُ یِمن یُس باغ چھُ، سکیب، تَتھ آسہِ یِہُس سکیب لٔجمٕژ، تہٕ یِمن ؤنۍ تو وٕنکیٚنَس ما چھُ خاص کانٛہہ چیٖز تَمہِ خٲطرٕ کانٛہہ؟ بہٕ وَنہٕ وٕنکیٚس، بہٕ واتہٕ بیٚیہِ تٔتھۍ کَتھِ پٮ۪ٹھ، یُس تہِ وٕنکیٚس تہِ کانٛہہ بٮ۪مارِ لد آسہِ، ؤتھٕر چھُ، مٮ۪وٕ دان چھُ، لٔنٛڈ چھِ، اہن حظ۔ سُہ گژھِ پوٗرٕ پٲٹھۍ گژھُن صاف حظ، سُہ گژھِ پوٗرٕ پٲٹھۍ ختم گژھُن باغ۔ صحیح چھُ۔ اگر أسۍ اَمہِ گۄڈٕ چھُ تیٚلہِ أمِس پَنٕے وَٹُن، پَتہٕ کَرِ یہِ شاخ ترٲشی۔ بِلکُل، بِلکُل۔ نہ، پَن تہِ وَٹہِ سایڈ باے سایڈ، یہِ کَرِ شاخ ترٲشی، پَتہٕ ہٮ۪کو یِکوَٹہٕ تہِ سُہ ڈِسپوز آف کٔرِتھ۔ اچھا۔ بہٕ دِمو تۄہہِ اَکھ خاص کَتھ وَنہٕ بہٕ یَتھ بارَس منٛز، اگر أسۍ صحیح طریٖقَس منٛز شاخ ترٲشی کَرو، یُس تہِ خاص کر اَسہِ یہِ حظ یہِ سینجو سکیل چھُ، ٹھیٖک۔ یُس تَمیُک حملہٕ چھُ گژھان سانٮ۪ن باغَن منٛز، سانِس مٮ۪وَس، سانٮ۪ن کُلٮ۪ن، یا یِتھَے کٔنۍ اَسہِ یہِ حظ یہِ کینکر بٮ۪مٲرۍ چھِ عام گژھان۔ بِلکُل ٹھیٖک۔ اگر وٕنکیٚس تَتھ پٮ۪ٹھ اَکھ مٲہِر آسہِ، یُس شاخ ترٲشی کَرَن وول آسہِ، اگر تٔمِس تَتھ پٮ۪ٹھ نظر آسہِ وٕنکیٚس، 90% گژھِ وٕنکیٚسٕے چھُ اَسہِ کَرُن تَتھ کنٹرول، وٕنکیٚس چھُ اَسہِ موقعہٕ سُہ کنٹرول کرنَس۔ اچھا۔ اور سکیب تہِ یی تٔتھۍ منٛز، ییٚتہِ سکیبُک یِم تہِ اَسہِ، ٹھیٖک۔ تۄکھو موٗجوٗد چھُ وٕنکیٚس باغَس منٛز، سُہ تہِ چھُ بہرحال، وٕنکیٚس۔ یوٚتام پَنُک سال تعلُق چھُ، یہِ وَسہِ سورُے، أمِس چھُ یہِ وَٹُن، ڈِسٹرٛاے کَرُن، زالُن یا دۄبراوُن۔ یوٚتام زَن ٹرینِنٛگ، پرٛوٗنِنٛگ ہُنٛد تعلُق چھُ، شاخ ترٲشی ہُنٛد تعلُق چھُ، اَتھ کَمَن خاص کَتھَن ہُنٛد چھُ خیال تھاوُن؟ وٕچھِو، کینٛہہ چیٖز چھِ یَتھ منٛز اَسہِ ڈَکھ تہِ گوٚژھ پگاہ کم پیوٚن دیُن کُلِس، ییٚمہِ ساتہٕ مال پٮ۪وان چھُ اَتھ۔ بہٕ اوسُس یہِ عرض کران حظ، پرٛوٗنِنٛگ پتہٕ چھُ اَسہِ دوٚیِم مرحلہٕ آسان، سُہ چھُ آسان ٹرینِنٛگ، ٹرینِنٛگ ہُنٛد حظ۔ ٹرینِنٛگ مطلب گوٚو، تَتھ چھِ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ چھِ اَسہِ یہِ حظ، چوٗنٛکہِ وقت چھُ کم، تَتھ چھِ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ وَنو بہٕ، تَتھ چھِ ترٛےٚ قٕسٕم، ترٛےٚ اَسہِ آسان، اہن حظ۔ طریٖقہٕ کار۔ اَکھ چھُ سینٹرل لیڈر سسٹم، تَتھ منٛز چھُ اَسہِ یُس مین برانچ چھُ آسان، تٔتھۍ چھِ أسۍ دِوان حظ گروتھ کرنہٕ، سُے چھُ پکان، سُے چھُ لمان، ٹھیٖک چھا؟ پتہٕ چھُ دوٚیِم آسان حظ اوپن سینٹر سسٹم، تَتھ منٛز چھِ أسۍ یہِ کران ختم، تَتھ منٛز چھِ أسۍ سینٹرس تھوڑا بہت تھاوان تَتھ جاے۔ پتہٕ چھُ آسان ترٛیٚیِم modified centre leader system. Modified centre system کیٛاہ چھُ؟ سُہ چھِ أسۍ کران، یُس یہِ سینٹرل لیڈر سسٹم چھُ آسان، تٔتھۍ چھِ أسۍ کران تھوڑا بہت ماڈِفِکیشن۔ اور ساروی کھۄتہٕ موزوٗن تہٕ بہتریٖن عمل چھِ یِہوٚے، یُس مےٚ ماڈِفایڈ سینٹرل لیڈر سسٹم ووٚن۔ اچھا۔ اَمہِ سۭتۍ چھُ اَسہِ اَتھ کُلِس روزان ٹھیٖک ٹھاک حساب کِتاب، اَتھ چھِ شکل تہِ روزان ٹھیٖک، ٹھیٖک۔ اَتھ چھِ اَسہِ یِم تمام، اَتھ چھُنہٕ پگاہ شیٖنُک تہِ روزان مسلہٕ کینٛہہ۔ تہٕ یہِ چھُ تمام، مطلب، اَمیُک یُس یہِ، تاپھ تہِ پیٚیہِ اَتھ پگاہ برابر۔ ہوا تہِ پیٚیہِ پَکہِ ٹھیٖک ٹھاک پٲٹھۍ۔ تَمہِ سۭتۍ گژھِ نہٕ اَسہِ پگاہ بٮ۪مارِ ہُنٛد تہِ گژھِ نہٕ تیوٗتاہ حملہٕ اَسہِ کینٛہہ۔ اور میوَس تہِ گژھِ صحیح نشو نما، سون فروٹ تہِ بَنہِ معیٲری فروٹ، کوالٹی فروٹ۔ اچھا۔ تہٕ ییٚمہِ ساتہٕ یہِ کَٹ لگان چھُ، اگر یہِ یِتھَے پٲٹھۍ ترٛاوو، یہِ ما کَرِ کانٛہہ دَدار نۄقصان؟ کَٹ چھُ گۄڈٕنیتھ چھُ اَسہِ 45 ڈگریَس پٮ۪ٹھ حظ کَٹ دیُن، یہِ گژھِ نہٕ گژھُن 45 ڈگری چھُ اینگل چھُ اَسہِ بَناوان، ییٚمہِ ساتہٕ کَٹ دِمو۔ اور اگر سُہ کَٹ زیادٕ بوٚڑ سایز چھُ، وۄٹرَپہِ علاوٕ چھُ، تَتھ چھُ اَسہِ ریڈی میڈ پیسٹ یِوان، چوبیٹا پیسٹ یِوان یا کاپر پیسٹ بَناوو أسۍ گَرَس منٛز پانہٕ تہِ۔ اچھا، گَرِ تہِ ہٮ۪کو بَنٲیِتھ؟ آ، سُہ ہٮ۪کو یہِ حظ، تَمہِ سۭتۍ تہِ ہیٚکہِ سُہ، سُہ چھُنہٕ اوٚپُن ترٛاوُن کینٛہہ۔ اگر أسۍ سُہ اوٚپُن ترٛوو، تَمہِ سۭتۍ ہیٚکہِ پَگاہ بٮ۪مارِ ہُنٛد حملہٕ گٔژھِتھ، پَگاہ چھُ روٗدُک مسلہٕ یا پَگاہ چھُ بیٚیہِ کینٛہہ مسلہٕ آسان اَتھ منٛز، سُہ ہیٚکہِ پَگاہ نۄقصان دہ سانہِ خٲطرٕ ثٲبِت گٔژھِتھ۔ یِتھَے کٔنۍ چھُ کِتھ کٔنۍ یہِ حظ یہِ فرمایو۔ بہرحال، یَپٲرۍ چھُ بیٛاکھ کالر اَسہِ اِنتظارَس، پُلوامہِ پٮ۪ٹھ چھُ یہِ منظوٗر صٲب۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آ، ؤنِو منظوٗر صٲب، سوال کیٛاہ چھُ حضرت؟ تُہٕنٛدۍ آفیسر چھِ مجاز بِہِتھ براجمان، یِم چھِ بوزان۔ اہن حظ، اَسہِ حظ چھِ کُلٮ۪ن کینٛکَر بٮ۪مٲرۍ لٔجمٕژ زیادٕ، یِمَن کیٛاہ دوا کَرو، یِمَن کیٛاہ حِساب چھُ؟ اچھا۔ کینٛکَر چھُ، کینٛکَر۔ ٹھیٖک چھُ، حضرت۔ کینٛکَرَس چھُنہٕ وٕنکیٚس کَرُن دوا پٲشی خاص کینٛہہ، ییٚمہِ ساتہٕ وۄنۍ یہِ حظ یہِ وارٕ کارٕ وَندٕ نیرِ، پَتہٕ چھِ أسۍ کَران یہِ حظ یہِ ڈورمنٹ سپرے چھِ کَران أسۍ، ڈِزٕ سپرے چھِ أسۍ کَران۔ وٕنکیٚس ووٚن مےٚ احتیاط چھُ اَسہِ یہِ کَرُن، یُس تہِ کانٛہہ کینٛکَر لٔنٛڈ چھِ، کانٛہہ اَتھ مُتعلِق کُنہِ باغَس منٛز کُنہِ تہِ جایہِ کانٛہہ لٔنٛڈ چھِ، یا یِم تہِ بٮ۪مارِ لد، یہِ ہسا یہِ ؤتھٕر وغیرہ چھِ، تِم چھِ سٲری وٕنکیٚس کَرٕنۍ باغہٕ نِش، یہِ حظ یہِ کُلہِ نِش الگ، اور تِم چھِ پَتہٕ الگ أکِس جایہِ واتناوٕنۍ، کُنہِ جایہِ جمع کَرٕنۍ، پَتہٕ چھِ تِمَن حظ تَتھَس ڈِسپوز آف کَرُن، تِم چھِ زالٕنۍ کَرٕنۍ یا زٔمیٖن بُرُد کَرُن۔ اچھا۔ وٕنکیٚس چھُ لیٖف بٔرنِنٛگ کَرٕنۍ بھرپوٗر اندازَس منٛز، میسِو اندازَس منٛز، تاکہِ یہِ تۄخم گژھِ نہٕ روزُن پگاہ خٲطرٕ موٗجوٗد۔ اچھا، یعنی ؤتھٕر چھُ کُنہِ پٲٹھۍ تہِ تُلُن۔ آ، ؤتھٕر یا کانٛہہ تہِ بٮ۪مارِ لَدِ یا ہُریمانہٕ لنٛگہٕ لنٛجہِ آسن دٔچھِنۍ کھووُر، تِم بیگ جوش کھٔمٕتۍ، تِم تہِ چھِ ژَٹٕنۍ۔ بِلکُل، بِلکُل۔ اَسہِ چھِ مِثال بڈِنٛگ یُس تۄہہِ أسۍ پرٛوٗنِنٛگ ٲسۍ تُہۍ وَنان، اَسہِ چھِ کوٗشِش کَرٕنۍ زِ یِم تہِ پرٛٲنۍ حظ بڈ چھِ، لگ بگ 10% گوٚژھ اَسہِ آز گژھُن سُہ کٹ۔ اچھا۔ پرٛٲنۍ فرٛوٗٹ بڈ چھِ، تِم چھِ آز کَرٕنۍ 10% چھِ کوٗشِش، تِم گٔژھۍ گژھٕنۍ آز کٹ۔ پرٛٲنۍ مطلب پٔتمہِ ؤری؟ پٔتمہِ ؤریٕکۍ، آ۔ اچھا۔ یِم تہِ وۄنۍ پرٛٲنۍ آسن گٔمٕتۍ، تاکہِ نَیَن بڈن یی موقعہٕ۔ اکھ پہچان نَیَن بڈن ہٕنٛز، یَتھ دِیہِ بُتھِ ژوٗنٛٹھ۔ بِلکُل۔ أمِس کٹن شاخ ترٲشی کرن وٲلِس۔ پرٛٲنۍ تِم کرو أسۍ ڈِسکارڈ، نَیَن دِمو أسۍ گُنجَس۔ یِتھَے کٔنۍ چھُ پرٛوٗنِنٛگ منٛز اَسہِ احتِیاط تھوڑا بہت کَرُن، أسۍ گژھو نہٕ 20% زیادٕ اَتھ کُلِس کَرُن شاخ ترٲشی أکِس سیٖزنَس منٛز کینٛہہ۔ اچھا۔ اگر أسۍ 20% کھۄتہٕ زیادٕ کَرو اَتھ حظ پرٛوٗنِنٛگ، اَتھ چھُ اہتمام، اَتھ چھُ یہِ حظ یہِ، اَتھ ہیٚکہِ پگاہ سٹرٛٮ۪س گٔژھِتھ۔ ٹھیٖک۔ تَمہِ سۭتۍ یی کُلِس ہیٚکہِ شاک گٔژھِتھ۔ اس لیے چھُ اَسہِ کوٗشِش کَرٕنۍ، 10% پرٛٲنۍ یِم بڈ چھِ، تِم چھِ اَسہِ ہر ؤری کَرٕنۍ یہِ حظ یہِ ڈِسکارڈ، تِم چھِ کٹ کَرٕنۍ۔ اور 20% علاوٕ چھُنہٕ اَسہِ ایٚکسَس کَرُن یہِ کرٛاسَس کینٛہہ، کٹ۔ اچھا، یَپٲرۍ چھِ اَسہِ مُستقل یہِ حظ یہِ سوال کَرَن وٲلۍ، پنڈت صٲب، علی محمد پنڈت زوورہ پٮ۪ٹھ۔ Hello, hello, hello. السلام علیکم۔ آ، کال گٔے ڈراپ۔ حضرت، چوٗنٛکہِ أسۍ ٲسۍ، تُہۍ ٲسِو زان فرماوان، یُس زَن یہِ بَڑٕ چھُ، ییٚتٮ۪تھ أسۍ وَنو أمِس شاخ ترٲشی کَرَن وٲلِس، أمِس چھُ اَمیُک خاص خیال تھاوُن۔ کیٛازِ آیِندٕ یُس یہِ ژوٗنٛٹھ أمِس دیُن، أمِس ما علامت کانٛہہ، ییٚتٮ۪تھ یہِ تٔرِتھ أمِس فِکرِ، یہِ ہسا چھُ مےٚ رَچھُن۔ بیسِکلی اگر یہِ مٲہِر آسہِ نہ حظ، یہِ صحیح شاخ، چوٗنٛکہِ اکثر جایَن چھِ أسۍ وٕچھان، تَتہِ چھِنہٕ آسان مٲہِر، یہِ حظ یہِ، یِمَن چھَنہٕ تیٖژاہ مہارت آسان کینٛہہ۔ أمِس لَگہِ اَمی ساتہٕ پَتہ، وٕنکیٚنسٕے پَتہ زِ مےٚ کَمہِ عنوان چھِ اَتھ شاخ ترٲشی کَرٕنۍ، مےٚ کَمہِ عنوان چھِ اَتھ پرٛوٗنِنٛگ کَرٕنۍ، ٹھیٖک۔ مےٚ کَمہِ عنوان چھِ اَتھ ٹرٛینِنٛگ کَرٕنۍ۔ أمِس لَگہِ وٕنکیٚنسٕے پَتہ زِ آیِندٕ یُس یِنہٕ وول سیٖزن چھُ، مےٚ کِتھ کٔنۍ بَڑِ پیداوار، کِتھ کٔنۍ بَڑِ مےٚ، بھرپوٗر پیداوار کِتھ کٔنۍ میلہِ مےٚ، معیٲری پیداوار کِتھ کٔنۍ میلہِ مےٚ۔ ٹھیٖک۔ یہِ چھُنہٕ اَسہِ زیُن ژَٹُن کینٛہہ، یہِ چھُنہٕ اَسہِ اَتھ مطلب شکل دِنۍ، یہِ چھُنہٕ یہِ حظ یہِ پوشہِ کُل کینٛہہ۔ اَتھ منٛز چھُ اَسہِ تَمہِ انداز پَکناوُن زِ اَسہِ چھِ وٕچھُن زِ یۄس ویجِٹیٹِو گرٛوتھ چھِ، بِلکُل۔ سۄ گژھِ نہٕ زیادٕ کنٹرول نٮ۪بر گژھٕنۍ حظ کینٛہہ۔ سۄ گژھِ مُنٲسِب۔ سۄ چھِ اَسہِ مٲنۍ تو صحیح نہجس پٮ۪ٹھ اَنٕنۍ ویجِٹیٹِو گرٛوتھ، تاکہِ سُہ گژھِ چینج رِپروڈکٹِو گرٛوتھس منٛز۔ اچھا۔ یُس اَسہِ پَنہٕ ؤتھٕر چھِ نیران، یعنی لنٛجہِ چھِ نیران، سُہ گوٚژھ پگاہ گژھُن ژوٗنٛٹھِس منٛز چینج، سُہ گوٚژھ پگاہ میوَس پیداوارَس منٛز چینج گژھُن۔ اور پیداوار، عام پیداوار نہٕ کینٛہہ، یُس اَسہِ معیٲری پیداوار میلہِ، یَتھ منٛز کالٹی تہِ ٹھیٖک آسہِ، یَتھ منٛز، اچھا، اے گریڈ فرٛوٗٹ آسہِ۔ اچھا، اچھا۔ یَپٲرۍ چھُ بیٛاکھ دوست اَسہِ عبدالحمید ٹنٛگمرگہِ پٮ۪ٹھ۔ ہیلو، السلام علیکم حمید صٲب۔ علیکم۔ آ، کٔرِو سوال حضرت۔ أسۍ حظ چھِ ٹنٛگمرگ پٮ۪ٹھ حظ عبدالحمید۔ ؤنِو سوال کیٛاہ چھُ حضرت؟ اَسہِ حظ گٔے کُلۍ حظ لٲگمٕتۍ 5-7 ؤری حظ۔ اہن حظ۔ یِمَن حظ چھِ تھوڑا مگر سُہ دٮ۪ل ہیوٗ حظ وۄتھان۔ کیٛاہ گژھان چھُ؟ دٮ۪ل وۄتھان؟ اہن حظ، دٮ۪ل ہیوٗ حظ تھوڑا حظ، تھوڑا یِہُسٕے۔ بیٚیہِ نہ حظ چھِ وٕنہِ مال تِم دِوان حظ کینٛہہ، 5-7 ؤری حظ گٔے تِمَن۔ اچھا۔ یِمَن اَتھ چھا پالنایزر چھا اَتھ منٛز حظ؟ پالنایزر۔ پالنیشنہٕ خٲطرٕ چھا اَتھ تھٲومٕتۍ کُلۍ؟ انتظام کوٚرمُت؟ اہن حظ، اہن حظ، اہن حظ، پالنیشن منٛز حظ چھُ، پالنیشن حظ چھُ، اَدٕ حظ، ٹھیٖک۔ پالنیشن حظ چھُ اَتھ ترٛوومُت حظ اَسہِ۔ اچھا، اچھا۔ تھٲیِو۔ اہن حظ، اہن حظ۔ حضرت، بوٗزِو جواب۔ اَتھ چھُ گۄڈٕنٮ۪تھ چھُ اَسہِ یِمن باغہٕ والٮ۪ن باین میانٮ۪ن چھِ یہِ گُزٲرِش حظ، یُس تہِ اَسہِ یونیورسٹی ہُنٛد سُفٲرِش شُدٕ دوا، سپرے شیڈوٗل چھُ، تَتھ چھُ مِنِمم فالو کَرُن۔ اچھا۔ تَمہِ نٮ۪بر چھُنہٕ نیرُن حظ کینٛہہ۔ ٹھیٖک۔ اکثر چھِ سٲنۍ کینٛہہ باغہٕ وٲلۍ کینٛہہ تہِ وجوٗہات چھِ آسان تَتھ، تِم چھِ مجبوٗرن پَتہٕ لوکل أتھی پنٛنِس گامَس منٛز چھُ باغ، ییٚمہِ دوا کٕنَن وول کانٛہہ، أمۍ سٕے نِش ہیوٚتُکھ تہٕ پَتہٕ چھُنہٕ تِم نظر دِوان وارٕ، یہِ چھا شیڈوٗلَس منٛز چھا، شیڈوٗل نٮ۪بر چھا، یہِ چھا یونیورسٹی رِکَمنٛڈ کوٚرمُت کِنہٕ نہ۔ گۄڈٕنٮ۪تھ چھُ فالو تَتھ کَرُن۔ اچھا۔ اور سُہ ییٚلہِ أسۍ دوا تَمہِ ساتہٕ اَنو، أمِس چھِ باضٲبطہٕ بِل ہیٚنۍ حظ۔ اچھا۔ سُہ گژھِ، سُہ چھا معیٲری دوا، سُہ بیچ نمبر کیٛاہ چھُ، یہِ گژھِ سارے ڈِٹیل اَتھ، یہِ ڈیٖلر کَرِ، یہِ کٕنَن وول کَرِ سٲرٕے ڈِٹیل اَتھ منٛز درٕج۔ اَمہِ پَتہٕ تھایہِ یہِ باغہٕ وول پنٛنہِ جایہِ موٗجوٗد۔ اَمیُک یہِ بِل موٗجوٗد حظ۔ تہٕ اَمہِ نٮ۪بر چھُنہٕ بِلکُل نیرُن حظ کینٛہہ۔ اچھا، یُس یہِ دٮ۪ل وۄتھُن اوس وَنان یہِ برٛونٛہہ۔ ہاں، دوا پٲشی چھِ أمِس، دوا پٲشی چھِ اَمی انداز کران، اَمہِ نٮ۪بر چھُنہٕ نیرُن کینٛہہ۔ اچھا۔ تہٕ ڈِزنہٕ پٮ۪ٹھ اَمی غلط دوا سۭتۍ گوٚمُت؟ غلط دوا سۭتۍ تہِ گژھِ، بے احتیاطی ہیٚکہِ گٔژھِتھ۔ یا کُنہِ جایہِ چھِ أسۍ یِہوٚے، یِتھ کٔنۍ وۄنۍ تۄہہِ ووٚنوُ، یہِ حظ یہِ کَٹ کوٚر، تَتھ کوٚر نہٕ پَتہٕ اَسہِ اَٹٮ۪نٛڈ کینٛہہ، تَتھ کوٚر نہٕ اَسہِ پیسٹ کینٛہہ۔ اچھا۔ سُہ ہیٚکہِ پَگاہ وُہٕرۍ، 2 وُہٕرۍ، 3 وُہٕرۍ ہیٚکہِ سُہ پھٔہلِتھ تَتھ منٛز۔ اچھا، ٹھیٖک۔ یِمَن چھُ باضٲبطہٕ سٲنۍ، چوٗنٛکہِ فیٖلڈَس منٛز سٲنۍ اہلکار موٗجوٗد، تِمَن سۭتۍ چھُ رٲبطہٕ تھاوُن۔ تِہِنٛدِ مَشوَرٕ وَرٲے چھُنہٕ نیرُن حظ کینٛہہ، تِہِنٛدِ مَشوَرٕ نٮ۪بَر چھُنہٕ دوا پٲشی کانٛہہ تہِ کَرُن۔ صحیح۔ تہٕ بہٕ اوسُس تۄہہِ وَنان، اَتھ منٛز چھُ یُس یہِ ٹرینِنٛگ چھُ پارٹ آسان حظ، اَتھ منٛز چھِ لنٛجہِ ہٕنٛز ڈایریکشَن، لٔنٛڈ کَتھٮ۪تھ تھاوو، کیٛاہ تھاوو، سُہ چھُ واریاہ میٹر کَران۔ کَپٲرۍ چھُ اَتھ کھَسُن؟ ہاں۔ سُہ چھُ واریاہ میٹر کَران حظ۔ اچھا۔ تہٕ اگر أسۍ تھاوو یہِ 90%، یہِ تھاوو أسۍ 90 ڈگری کھڑا، اتھ نیرِ میوٕ اصل، مگر نیرِ میوٕ کم، سُہ نیرِ کوالٹی میوٕ۔ ٹھیٖک۔ یِتھے کٔنۍ اگر أسۍ لٔنٛڈ تھاوو پوٗرٕ پیرلل ٹُو یۄس گراؤنڈ لیول چھِ آسان، اہن حظ۔ 180 ڈگری۔ ٹھیٖک۔ تتھ نیرِ میوٕ واریاہ زیادٕ، مگر تتھ آسہِ نہٕ، سُہ آسہِ نہٕ معیٲری۔ معیٲری آسہِ نہٕ کینٛہہ۔ ٹھیٖک۔ اَوَے چھِ أسۍ رِکمنڈ کران، نہ چھُ پوٗرٕ کھڑا تھاوُن، نہ چھُ پوٗرٕ ڈاوُن تھاوُن۔ یۄس لگ بگ 45 ڈگری چھِ آسان، اچھا، اینگل اتھ لنجہِ۔ بِلکُل، بِلکُل۔ تتھ نیرِ اَسہِ میوٕ ٹھیٖک تہِ، تتھ نیرِ میوٕ حظ معیٲری تہِ۔ صحیح۔ سُہ چھُ اَمہِ اَنٛدٕ وَنو أسۍ اتھ منٛز۔ اچھا۔ یِتھے کٔنۍ چھُ اَسہِ خاص کر ووٚنمُت تۄہہِ یُس الٹرا ہاے ڈینسٹی باغ چھِ یا یِم اَسہِ لوکل باغ چھِ۔ بِلکُل۔ اتھ منٛز چھُ کوٗشِش کرٕنۍ 2.5-3 فُٹن تام چھِنہٕ لٔنٛڈ دِنۍ اتھس تھاونہٕ کینٛہہ۔ گراؤنڈٕ پٮ۪ٹھ۔ اچھا۔ زٔمیٖنہِ پٮ۪ٹھ گوٚژھ تھوڑا روزُن یَلہٕ۔ اچھا۔ 2.5-3 فُٹن تام۔ اتھ گوٚژھ نہٕ اتھس یہِ گژھُن۔ بِلکُل۔ یعنی 2.5-3 فُٹہِ پٮ۪ٹھ ہٮ۪کو أسۍ کٹ کٔرِتھ۔ نہ، 2.5-3 فُٹ تھاوو برقرار، تَمہِ بۄن تھاوو نہٕ أسۍ لٔنٛڈ ؤنٛڈ کینٛہہ۔ اچھا، صحیح۔ 2.5-3 فُٹن تام تھاوو۔ اہن حظ، اہن حظ۔ یِتھے کٔنۍ یِہوٚے چھُ ہاے ڈینسٹی تھاوُن، یِہوٚے ہاں، ہاے ڈینسٹی دۄنوَے چھِ تھاوُن یہِ حظ۔ اچھا۔ یِتھے کٔنۍ چھِ کَرٕنۍ یہِ حظ یہِ کوٗشِش، یِم تہِ لنجہِ اَندر کُن زیادٕ چھِ۔ ٹھیٖک۔ مطلب سُہ مین یُس اَسہِ اَمیُک آسان چھُ ٹرنک، مین یُس لٔنٛڈ چھِ آسان اَتھ کُلِس، تَتھ کُن یِم لنجہِ چھِ زیادٕ، تِمن چھُنہٕ زیادٕ دیُن کھسنہٕ کینٛہہ، تِم چھِ یہِ حظ یہِ نٮ۪بر کُن یِم آسن، تِمن پیوٚو میوٕ ٹھیٖک ٹھاک۔ یِتھے کٔنۍ یہِ حظ یہِ چھُنہٕ اَمیُک سُہ تھاوُن سُہ موٗجوٗد کینٛہہ، یُس أسۍ کَٹ دِمو، سُہ دِمو بِلکُل برابر کالرَس نِش۔ اچھا۔ کالر گوٚو یِتھَس لٔنٛڈ یہِ نیران چھِ۔ نیران، بِلکُل۔ کالرَس نِش نِمو یہِ حظ تٔتھی کَرو کَٹ۔ تَمہِ ہیوٚر تھاوُن نہٕ کینٛہہ، تَتھ تھاوُن أڑ ہَن موٗجوٗد کینٛہہ۔ اچھا، اچھا، اچھا۔ سُہ چھُ کٔہۍ پٲٹھۍ بیٚیِس پٮ۪ٹھ صاف کَرُن۔ صحیح چھُ۔ تو یِم چھِ کینٛہہ ویٚتھۍ پٲٹھۍ احتیاط اَتھ منٛز حظ۔ تہٕ بیٚیہِ چھُ آرچرڈ سینِٹیشن، یہِ مےٚ گۄڈٕ تہِ عرض کوٚر۔ تہٕ ییٚتٮ۪تھ کَرٕ ہا بیٛاکھ چیٖز بہٕ عرض، یُس زَن میٲنِس مُشاہدَس تہِ اَندَر آو۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِنہ کینٛہہ پرٛٲنۍ باغ، ییٚتٮ۪تھ تہِ کَٹ، ییٚتٮ۪تھ تہِ کَٹ، واریاہ تِمَے سٮ۪سہٕ ہِش گٔمژٕ جمع۔ مطلب بَنیو سُہ یِہوٚے سُہ تھوٚنٛگ ہیوٗ بَنیومُت، تَتھ چھُنہٕ نہ گرٛوتھ گژھان، نہ چھُ لنٛگ نیران۔ تَتھ صوٗرتَس منٛز کیٛاہ کَرِ؟ اَتھ چھِ گیپ تھاوٕنۍ حظ پانہٕ مینٹین۔ اچھا۔ گۄڈٕنیتھ تھوٚو مےٚ، ییٚمہِ ساتہٕ تۄہہِ لٔنٛڈ تۄہہِ کَٹ چھُ کَرٕنۍ، یہِ چھِ کَرٕنۍ بیٚیِس پٮ۪ٹھ، کالرٕ پٮ۪ٹھ چھِ کَرٕنۍ۔ اَتھ چھُنہٕ أڑہَن تھاوٕنۍ موٗجوٗد کینٛہہ۔ بِلکُل۔ تَتھَس اگر پَتہٕ پیوٚٹھُس پٮ۪ٹھ کَٹ دِمو أسۍ، آز دِمو، پَگاہ دِمو، بیٚیہِ چھُ أمِس یُتھُے أمۍ زٕ ژور کَٹ ترٛٲے اَتھ کُلِس، أمِس چھُ پَتہٕ دُبارٕ ایسسمنٹ کَرٕنۍ۔ اچھا۔ اما مےٚ کٔر، یہِ کوٚتھَس ووت مےٚ، مےٚ ما گوٚو یہِ مےٚ ٲدۍ تہِ عرض کوٚر، 20% کھۄتہٕ زیادٕ کَرو نہٕ أسۍ کُلِس أکسٕے سیٖزنَس منٛز کَٹٲے زیادٕ کینٛہہ۔ ٹھیٖک۔ تِکیٛازِ تَمہِ سۭتۍ گژھِ سٹرٛٮ۪س۔ أمۍ دِژ زٕ ژور کَٹ، أمۍ دِژ زٕ پانٛژھ کَٹ، أمِس چھُ اَمہِ پَتہٕ بیٚیہِ اَتھ اَکھ نظر ترٛاوٕنۍ اَتھ کُلِس، ہے، بہٕ کوٚتھَس ووتُس، بہٕ ما گوٚوُس زیادٕ، مےٚ ما کوٚر ایکسیڈ زیادٕ۔ تہٕ اَمہِ خٲطرٕ گژھِ نا مٲہِر آسُن یہِ کَٹ کَرَن وول، شاخدٲری کَرَن وول۔ تی اوسُس بہٕ دٔسِلابَس عرض کَران، یُس زَن تُہۍ چھُو اَکھ اَہَم ڈِپارٹمنٹ چھُ تُہُنٛد، واریاہ ذِمہٕ دار ڈِپارٹمنٹ محکمہٕ، تُہٕنٛدۍ کارَندٕ، تہٕ یِم چھا یِوان یِمَن گژھان؟ یہِ شاخدٲری آو نفر اکھ کھول کُلِس تہٕ وَلہٕ سا یہِ أمِس خۄش گژھِ تہِ ژَٹہِ۔ محکمہٕ چھِ یہِ لگاتار کوٗشِش آسان زِ أزچی چھَنہٕ کینٛہہ، مطلب، یہِ چھُ گۄڈٕ پٮ۪ٹھ روٗزمٕژ محکمٕچ کوٗشِش زِ یۄس تہِ نٔو کانٛہہ زانکٲری واتہِ یا یۄس تہِ کانٛہہ ساینٹِفِک لاینَن پٮ۪ٹھ کانٛہہ تہِ اَسہِ نِش کانٛہہ اِنفارمیشَن چھِ آسان، سۄ گٔژھ سٲنِس باغہٕ وٲلۍ بٲیِس تام واتٕنۍ۔ اَسہِ کوٚر آز تہِ اَتھ پہل اَتھ بارَس منٛز۔ آز نِیہِ اَسہِ لگ بگ 65 باغہٕ وٲلۍ حظ، اچھا، پُلوامہِ ڈِسٹرٛکٹ پٮ۪ٹھ۔ تِم نِیہِ، اَسہِ چھُ سینٹر آف ایکسلنس ییٚتہِ زوورا۔ مُدعا مقصد چھُ یی زِ تِمن چھُ ٹوٹل خرچہٕ سون، تِمن چھُ دُہُک یُس تہِ آسہِ ایکسپینڈچر، سُہ چھُ ڈِپارٹمنٹ یہِ حظ یہِ برداشت کران۔ مُدعا مقصد چھُ یہِ، تِمن چھِ أسۍ آن سپاٹ نِوان، ڈِپارٹمنٹس منٛز کٕم چیٖز چھِ وٕنکیٚس چلان، کتھس کیٛاہ کاروٲیی چلان، کتھس کۄس نٔو کتھ چھِ أسۍ اپناوان۔ پتہٕ ییٚلہِ باغہٕ وول بوے اوٚتھس واتان چھُ سانٮ۪ن یِمن جاین پٮ۪ٹھ، یُس اَسہِ عملی طور گراؤنڈ لیولہِ پٮ۪ٹھ چھِ کٲم آسان چلان، تِمن چھِ أسۍ پتہٕ آن سپاٹ ہاوان، ہے وٕچھِو سا، یہِ چھِ أسۍ کران، پتہٕ چھِ تِمن آن سپاٹ ڈیمانسٹریشن چھِ ہاوان حظ۔ اچھا۔ تاکہِ أمِس گوٚژھ باسُن یقیٖنی طور، اہن سا، کینٛہہ نتہٕ کینٛہہ چھُ گژھان۔ پتہٕ ییٚلہِ أمِس سیٖنگ is believing, ییٚلہِ أمۍ پننہِ أچھو وٕچھ، پتہٕ چھُ یِہوٚے عمل یہِ کران کوٗشِش پننِس باغس منٛز اپناونس، بلکہِ باقین یِم أسۍ أنٛدۍ پٔکِس منٛز چھِ۔ تہٕ سُہ چھُ اَسہِ، سون چھُ اکھ لگاتار کوٗشِش۔ أسۍ چھِنہٕ أکسٕے جایہِ کینٛہہ، بلکہِ سۄ، یہِ تۄہہِ وۄنۍ فرمووُ، باغبٲنی عمل چھِ پوٗرٕ 12 رٮ۪تن، یہِ چھِ پوٗرٕ ؤری کِس ؤرِیَس۔ اہن حظ۔ تو 12 رٮ۪تن سون اہلکار، سٲنۍ افسر حضرات چھِ آسان فیٖلڈَس منٛز، یِمن سۭتۍ چھِ اِن ٹچ، یا آز چھُ فونَس پٮ۪ٹھ تہِ، آز چھُ باقٕے حساب کِتاب تہِ، سۄ چھِ لگاتار سٲنۍ کوٗشِش، یِمن تام گٔژھ نٔو زانکٲری واتٕنۍ۔ وَنو، یِم تُہۍ ہدایات فرماوان چھِ، یِمن پٮ۪ٹھ چھِ مِنہٕ اَن عمل کَرٕنۍ أمِس شاخ ترٲشی کَرَن وٲلِس، خصوٗصاً باغہٕ وول۔ اگر نہٕ یہِ پانہٕ شاخ ترٲشی کَرَن وول، یعنی مٲہِر باغہٕ کٲنٛسہِ شاخ ترٲشی کَرَن وٲلِس، تَس کالہِ کُلِس پٮ۪ٹھ۔ ٹھیٖک چھا؟ صحیح۔ تہٕ بیٚیہِ کیٛاہ ہدایات چھِ وٕنکیٚنَس؟ بیٚیہِ چھُ اَکھ ووٚن مےٚ ٹرینِنگ پرٛونِنگ، بیٚیہِ چھُ اَمہِ پَتہٕ حظ یہِ ہسا یہِ لیٖف، یِم یہِ ؤتھٕر وغیرہ یِوان۔ بِلکُل، یہِ آو۔ اَمہِ پَتہٕ چھُ بیٛاکھ وٕنکیٚس ہٮ۪کو سویِل سیمپلِنگ خٲطرٕ چھُ موزوٗن وٕنکیٚس ٹایمَس۔ اچھا۔ تِکیٛازِ وٕنکیٚس چھِ باقٕے، أمِس چھُ آوریٛار وٕنکیٚس کَم۔ وٕنکیٚس چھِ أمۍ کھاد واد، تَتھ چھُ گوٚمُت واریاہ ٹایم ترٛٲمِس۔ ٹھیٖک۔ وٕنکیٚس ہیٚکہِ سویِل سیمپلِنگ خٲطرٕ موزوٗن ٹایم۔ اَتھ کَمہِ عنوان سویِل سیمپل چھُ أمِس تُلُن، سُہ ہیٚکہِ سانٮ۪ن یِمَن اہلکارَن سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ۔ سُہ ہیٚکہِ سانہِ کشمیر ہارٹیکلچر ویب سایٹ تَتہِ نظر دِتھ، تَتھ پٮ۪ٹھ چھُ اَسہِ بھرپوٗر اندازَس منٛز یہِ اپلوڈ تھوٚمُت کٔرِتھ۔ اچھا۔ یا اَمہِ علاوٕ چھِ اَسہِ سافٹ کاپی تہِ اَمِچ یِمَن منٛز بٲگرامٕژ، ہارڈ کاپی تہِ چھِ۔ یِم ہیٚکن اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ، سانٮ۪ن ہارٹیکلچر ڈیولپمنٹ آفیسر حضرات یِم ذیلی سطحن پٮ۪ٹھ چھِ وٕنکیٚس یہِ حظ کٲم کران، تِمن سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ تہٕ معیٲری اندازس منٛز یُس ساینٹِفِک طریٖقہ کار چھُ تَمہِ خٲطرٕ، سُہ سویِل سیمپل چھُ تہِ باغو منٛز تُلُن، سُہ چھُ واتناوُن سانہِ لیبارٹری منٛز، اِنشاءاللہ یِمن میلہِ اطمینان بخش۔ یہِ لیبارٹری کوٚت چھِ واتان اِنشاءاللہ یور اَنٕنۍ؟ اَسہِ چھِ، یِم ہیٚکن، نزدیٖکی یُس یِمن آسہِ یہِ حظ یہِ ہارٹیکلچر زون، اچھا۔ ییٚتہِ ہارٹیکلچر ڈیولپمنٹ آفیسر بیٚہوان چھُ، ٹھیٖک۔ یِم ہیٚکن تِمن سۭتۍ رٲبطہٕ قٲیِم کٔرِتھ، توٚت واتنٲیِتھ۔ نتہٕ چھِ اَسہِ یہِ حظ یہِ وٕنکیٚس چھِ اَسہِ راج باغس منٛز چھِ اَسہِ سینٹرل سویِل ٹیسٹنگ لیبارٹری، اَسہِ چھِ پُلوٲمِس منٛز تہِ بیٛاکھ لیبارٹری۔ یَپٲرۍ چھُ بیٛاکھ کالر اَسہِ اِشفاق صٲب کۄکرناگ پٮ۪ٹھ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، السلام۔ آ، کٔرِو سوال حضرت اشفاق صٲب۔ سر، اَسہِ چھُ حظ یہِ ڈیلشس باغ حظ۔ تَتھ حظ تھوڑا رٮ۪تہٕ کالہِ لیٖف ماینر، وۄنۍ چھِ سُہ پھمسے ہِش بیٖٹھمٕژ سُہ گنٛڈٮ۪ن منٛز، تَتھ کیٛاہ کَرو أسۍ؟ اچھا، اچھا، اچھا۔ چوٗنٛکہِ یِمن چھُ سُہ لیٖف ماینر، تَتھ چھُ سُہ ترٛوڈن منٛز بیٚہان پتہٕ سُہ پھمسے۔ یہِ چھُ سُہ تۄہی فرماوُن، یہِ چھُ بیوقوٗف ہیوٗ، مےٚ چھَنہٕ پَتہٕے بہٕ کَتٮ۪تھ چھَپہٕ۔ یہِ چھُ تٔتھۍ وَنان علاج کیٛاہ کَرو، وٕنکیٚنَس ما چھُس کَرُن؟ یُس یِمو پھمسے ہُنٛد ذِکِر کوٚر، تَتھ ہیٚکن یِم وٕنکیٚس، چوٗنٛکہِ وٕنکیٚس چھُ ماینس ٹیمپریچر، اگر محدوٗد اندازس منٛز چھُ تَمیُک حملہٕ گوٚمُت، تیٚلہِ چھُنہٕ ضروٗرت سپرے کَرُن کینٛہہ۔ تِم لنجہِ تھوڑا بہت اگر کمٕے چھِ، تِم ہیٚکن تِم ژٔٹِتھ، اہن حظ۔ تِم ہیٚکن زٲلِتھ کُنہِ جایہِ، تَتھ چھُ تہِ۔ اگر وۄنۍ یِمن زیادٕ باسان چھُ، نہ، تَتھ وۄنۍ چھُنہ أمِس کُلہِ پٮ۪ٹھ ہیوٚر تام یِم دراڑٕ چھِ، تٔتھۍ منٛز چھِ یہِ پھمسے بِہِتھ۔ تَتھ منٛز ہیٚکو أسۍ وٕنکیٚس، تیٚلہِ ہیٚکو أسۍ، اَسہِ چھِ کانٛہہ تہِ یُس کیٚمۍ دوا چھُ آسان، خاص کر مِثال پٲٹھۍ، اَسہِ چھُ کلوروپیرِفاس، اہن حظ۔ کوروبان چھُ، تَتھ منٛز ہیٚکو أسۍ یہِ حظ 100 ml 100 litre. وٕنکیٚن ہیٚکیٛاہ چھٔکِتھ؟ وٕنکیٚس چھُ ماینس، وٕنکیٚس دَپان تِم احتیاط اوس کَرُن، وٕنکیٚس چھُنہٕ ضروٗرت کینٛہہ۔ اچھا۔ اگر وۄنۍ یِمن باسان چھُ نہ زیادٕ چھُ حملہٕ گوٚمُت، تَتھ ہیٚکن تَتھ محدوٗد تٔتھی، ییٚتھس یہِ حملہٕ چھُ، ییٚمیُک حملٕکۍ اَمہِ اثرات چھِ، تٔتھۍ ہیٚکہِ، ییٚمِکۍ اثرات چھِ، تٔتھۍ، اچھا۔ حصس ہیٚکن یِم۔ وۄنۍ اگر نہٕ آز ہیٚکہِ، تیٚلہِ چھُس پَتہٕ فیبرؤریَس۔ تیٚلہِ چھُ اِنشاءاللہ چلے کلان، پَتہٕ چھُ پَتہٕ فیبرؤریَس پَتہٕ چلے کلان مۄکلہِ۔ ماینس پٕلس گژھِ ٹیمپریچر رٲژ ہُنٛد۔ اچھا۔ تَمہِ پَتہٕ ہیٚکو آرام سان کٔرِتھ۔ سُہ آسہِ روزِ اِفیکٹِو تہِ، تَمیُک پیٚیہِ اثر تہِ حظ۔ ٹھیٖک۔ تہٕ تُہۍ ٲسوٕ باقٕے ہدایتن ہٕنٛز ذِکِر کران۔ تۄہہِ فرمووُ کہِ میٚژِ ہیٚکہِ یہِ ٹیسٹ کٔرِتھ، اگر أمِس باسہِ کُنہِ جایہِ۔ اَمہِ علاوٕ چھُ، چلو، یہِ گوٚو، اَمہِ علاوٕ چھِ اَسہِ واریاہ وٕنکیٚس سکیٖم چلان۔ مطلب، اَسہِ چھُ HADP scheme چلان، اَسہِ چھُ JKCIP چلان، اَسہِ چھُ یہِ حظ یہِ، کیٛاہ چھِ اَتھ وَنان، MIDH scheme چلان۔ یِم ہیٚکن، اگر ییٚمِس باغ وٲلِس یہِ ضوٚرَتھ آسہِ، اچھا۔ یہِ ہیٚکہِ یِمن سانٮ۪ن یِمن پورٹلن پٮ۪ٹھ، یِمن ویب سایٹن پٮ۪ٹھ، یا اگر یِمن پانہٕ ہیٚکہِ اَسہِ سۭتۍ یہِ حظ یہِ ہیٚکن کنٹیکٹ کٔرِتھ، یِم ہیٚکن سانٮ۪ن اہلکارن سۭتۍ، مُلٲزمن سۭتۍ رٲبطہٕ کٔرِتھ۔ یِمن یُس تہِ ضوٚرَتھ آسہِ، اَتھ منٛز چھِ أسۍ مُختٔلِف چیٖز یِمن فراہم کران۔ تَتھ منٛز چھِ آسان سبسڈی تہِ ٹھیٖک ٹھاک اماؤنٹس منٛز، تَتھ منٛز چھِ فاینانشل اسسٹنس آسان ٹھیٖک ٹھاک اماؤنٹس منٛز۔ تَمیُک استفادٕ ہیٚکن یِم اَسہِ نِش کٔرِتھ حظ۔ اچھا۔ اَتھ چھِ الگ الگ پورٹل چھُ۔ تو تَتھ پورٹلس منٛز چھُ یِمن وِزِٹ کَرُن، یِمن چھُ پَنُن یہِ حظ ڈِٹیلٕز تَتھ منٛز بَرٕنۍ، یِمن میلہِ باضٲبطہٕ اَکھ سیٖریل نمبر، اَکھ سلاٹ میلہِ یِمن۔ اچھا۔ اور پَتہٕ یُتھُے ٹارگیٹس یِوان چھُ، تَتھ منٛز چھُ یِوان، یہِ مےٚ تۄہہِ عرض کوٚر، ڈیٖپ بورویل چھِ أسۍ، بِلکُل۔ یہِ حظ تَمہِ خٲطرٕ چھِ أسۍ یِمن مدد کران۔ صحیح۔ اَسہِ چھُ ایریا ایکسپینشن۔ ہاں۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ اَسہِ HADP یَس منٛز روٗٹ سٹاک نرسری چھِ أسۍ یِمن دِوان حظ۔ اچھا۔ مدر آرچارڈ چھُ تَتھ منٛز آسان حظ۔ Plant material. ریجوینیشن چھُ، مطلب، ریجوینیشن گوٚو پرٛٲنۍ باغ، یِمن اگر کینٛہہ یِم بٕڈٕ باغ چھِ آسان، اہن حظ، اہن حظ۔ اولڈ اینڈ سِنایل باغ چھِ آسان، بِلکُل۔ تِمن نَیہِ سرٕ تھوڑا بہت تِمن منٛز زِندٕ زُو ژاننہٕ خٲطرٕ۔ یا گرٛافٹِنٛگ۔ گرٛافٹِنٛگ، ٹاپ ورکِنٛگ وغیرہ، یا کُلۍ چھِ کُنہِ جایہِ ختم گٔمٕتۍ، تَتھ دِمو نٔے کُلۍ، رِپلیسمٮ۪نٛٹ۔ اچھا۔ یا یِتھَے کٔنۍ آسہِ کٲنٛسہِ اینٹی ہیل نیٹ آسہِ کٲنٛسہِ ضوٚرَتھ، کٲنٛسہِ چھِ فینسِنٛگ آسان کَرٕنۍ باغَس منٛز۔ بِلکُل۔ تِم سکیٖم چھِ وٕنکیٚس یہِ حظ یہِ محکمَس نِش ایویلیبل، یِم ہیٚکن تِمن سکیٖمَن ہُنٛد استفادٕ کٔرِتھ۔ مگر یِمے پورٹل چھِ وِزِٹ کَرٕنۍ، تَتہِ چھُ ڈایریکٹ سیٚدِ سیوٚد کَرُن یہِ حظ یہِ پَنُن بُکِنٛگ۔ آز چھُنہٕ، یہِ چھُ بِلکُل ٹرانسپیرنٹ، اَتھ منٛز چھَنہٕ کِہیٖنۍ کٲنٛسہِ ہٕنٛز سُفٲرِش کَرٕنۍ، نہ چھُ کٲنٛسہِ گژھُن۔ اچھا۔ أمۍ کوٚر پَنٕنۍ بُکِنٛگ کٔرٕن، أمِس میلیو سیٖریل نمبر۔ بِلکُل۔ یہِ سیٖریل نمبر یُس ٹارگیٹ میلہِ، أمِس یی پانَے نفر، ہے، وَلہٕ حظ ژےٚ حظ ووت نمبر، نہِ حظ ژٕ کیٛاہ آیٹم چھُ۔ اچھا۔ تہٕ بہرحال یہِ چھِ سۄ چیٖز یُس أمِس پانہٕ کَرُن چھُ، اَتھ چھَنہٕ أمِس طوالت لَگٮ۪س نہٕ کِہیٖنۍ۔ تہٕ ٲخرَس ؤنۍ تو اَسہِ، یُس یہِ شاخ ترٲشی چھِ خصوٗصی طور، یہِ کوٚتام چھِ أمِس کَرٕنۍ، یہِ وقت کیٛاہ چھُ مُقرر اَتھ؟ بہتریٖن وقت چھُ وٕنکیٚس، موزوٗن وقت چھُ وٕنکیٚسٕے۔ اولین فرصت منٛز کَرو أسۍ، تِکیٛازِ اگر پگاہ شیٖن پیوٚو، کینٛہہ پیوٚو، اہن حظ۔ پَتہٕ ییٚلہِ یَتھ کُلِس شاخ ترٲشی کَرنَے چھِ آسان، تَتھ چھُ گژھان ڈیمیج حظ زیادٕ۔ بِلکُل، بِلکُل۔ اس لیے موزوٗن ٹایم چھُ وٕنکیٚسٕے، وٕنکیٚس پَزِ أمِس اولین فرصتس منٛز یہِ شاخ ترٲشی کَرٕنۍ۔ اور باغٕچ صفٲیی، آرچارڈ سینیٹیشن، سُہ چھُ بِلکُل، واریاہ بِلکُل۔ ضروٗری۔ اَتھ پٮ۪ٹھ چھُ خاص ظۄن دیُن، تاکہِ سون باغ روزِ 70% بٮ۪ماریو نِش آیندٕ دوٗر۔ تُہُنٛد کرو وٕنکیٚنَس ریاض احمد شاہ صٲب اَمہِ سارے زانکٲری خٲطرٕ شُکریہ۔ تہٕ ناظریٖن، تُہُنٛد تہِ شُکریہ سوالو خٲطرٕ، جواب بوزنہٕ خٲطرٕ۔ تہٕ ضروٗرت چھِ یِمن اقداماتن تہٕ یِمن ہدایتن پٮ۪ٹھ کرو عمل، تیٚلہِ پکو أسۍ اَتھ مٮ۪وٕ باغن ہٕنٛدِس مٲدانس اندر سٮ۪ٹھاہ برونٛٹھ۔ وٕنکیٚنَس ووت أتھۍ سۭتۍ ییٚمہِ أزکہِ پروگرامُک ہیلو کِسانُک وق اند۔ وٕنکیٚنَس دِیِو اِجازت، انشاء اللہ العزیز کرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ ٲسِو خۄدایَس حوالہٕ۔ السلام علیکم۔ बिट्टू, बहू कब से तैयार होकर बैठी है, टेस्ट के लिए जा ना बेटा। टेस्ट ही तो देख रहा हूँ माँ। ये टेस्ट जल्द से जल्द होना जरूरी है। माँ, क्या जल्दी जल्दी लगा रखी है? टेस्ट कराने में थोड़ी देर हो गई तो क्या हो जाएगा?